اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، آز چھِ أسۍ fourth primary ہُنٛد میتھ ٹیکسٹ بُک۔ مےٚ چھُ اُمید زِ فورتھ پرٛایمری ہٕنٛدۍ بچہٕ کَڑَن پَنُن میتھ ٹیکسٹ بُک۔ ییٚمہِ منٛز أسۍ چیپٹر نمبر 6 پَران، یَتھ ناو اوس the junk seller. کینٛہہ کوسچن کٔرۍ اَسہِ، آز چھِ اَمہِ کُے أسۍ پیج نمبر 81، پیج نمبر 81س پٮ۪ٹھ چھُ کوسچن اَسہِ گژھان۔ دَپان، Smart Kiran sells the junk. Smart Kiran sells the junk. دَپان، یُس یہِ چالاک کِرن ٲس، یہِ ہسا ٲس کٕنان کواڑ، کواڑ یَتھ أسۍ وَنان۔ Kiran sells her junk to a big shop. دَپان، یُس یہِ کِرن ٲس، یہِ ہسا ٲس، یُس یہِ جنک ٲس یہِ گۄڈٕ ہٮ۪وان تہٕ پَتہٕ ٲسۍ کٕنان یہِ بٔڑِس دُکانَس پٮ۪ٹھ۔ She checks the prices on her mobile phone and sells only when she gets a good price. دَپان، یہِ ہسا ٲس قۭمَتھ کران پَتہ موبایلَس پٮ۪ٹھ، اِنٹرنیٹ کہِ ذٔریعہٕ ٲس کران قۭمَتھ پَتہ کِژھ پٲرۍ کُس ریٹ چھِ اَصٕل۔ ییٚلہِ أمِس باسان ٲس ریٹ چھِ اَصٕل، تیٚلہِ ٲس یہِ کٕنان۔ And sells only when she gets a good price. ییٚلہِ أمِس باسان اوس آز چھِ قۭمتہٕ ہن اَصٕل، تیٚلہِ ٲس یہِ کٕنان۔ Today she has gone to sell plastic. دَپان، آز ٲس یہِ گٔمٕژ کیٛاہ کٕننہِ؟ Plastic, newspaper, iron and brass. بیٚیہِ ٲسۍ أمِس اخبار ٲسِس، شِستٕر اوسُس، سرتل ٲس۔ At Dinu's big shop. کَتہِ ٲس یہِ کٕنان؟ دیٖنوٗ اوس اکھ بوٚڑ دُکاندار، اکھ ہول سیل ڈیٖلر اکھ، أمِس ٲس یہِ کٕنان۔ Dinu weighs، دیٖنوٗ چھُ کران وزن، 32 kg iron، 32 kilo چھُ شِستٕر آسان، 4 kg brass، 4 kilo سرتل آسان، 152 kg newspaper، 152 kilo چھِ اخبار آسان، پرٛٲنۍ اخبار، 63 kg plastic تہٕ 63 کِلوٗ چھِ پلاسٹک آسان۔ پتہٕ چھِ وَنان ییٚتٮ۪تھ، دَپان، How much will Dinu pay for 63 kg plastic? دَپان، تُہۍ ؤنِو سا، how much will Dinu pay? تُہۍ ؤنِو سا، دیٖنوٗ کوٗتاہ دِیہِ أمِس 63 kg پلاسٹِکس؟ ییٚلہِ أسۍ وٕچھو دیٖنوٗز ریٹ لِسٹ، یہِ چھِ دیٖنوٗ سُنٛد ریٹ لِسٹ، یعنی یہِ چھُ ہول سیل دُکاندار، یُس ہول سیل ریٹس منٛز چھِ یِم رَٹان مال، یہِ چھُ یَتھ ریٹس یِمن دِوان۔ کایِنٛڈ آف جنک، یِم گوٚو مطلب کَمہِ قٕسمُک جنک آسہِ، پرٛایس آف 1 kg تہٕ اَمہِ کِس أکِس کِلوَس کیٛاہ چھِ ریٹ۔ نِوٕز پیپر رُپیٖز 6۔ راتھ ییٚلہِ اَسہِ وٕچھ، کِرن چھِ ہٮ۪وان نِوٕز پیپر پَن 5 رُپیٖز تہٕ کٕنان کٔہۍ چھِ یہِ تیٚلہِ؟ 6 رُپیٖز۔ آیرن شِستٕر رُپیٖز 14، یعنی کہِ یہِ ہیٚژاو یِم تِژھ پٲرۍ 12 رُپیٖز تہٕ یِوان کوٗتاہ چھِ أمِس؟ 14 رُپیٖز۔ یِتھَے کٔنۍ brass rupees 180، plastic rupees 12، waste paper rupees 4، 4 رۄپیہِ تہٕ 50 پونٛسہٕ۔ یہِ چھِ سُہ ریٹ یُس أمِس بٕتھِ یِوان چھُ۔ یُس یَتھ ریٹَس أمۍ ہیوٚت، سُہ وٕچھ اَسہِ راتھ، سُہ ریٹ چھُ یہِ کیٛاہ؟ یہِ چھُ ہٮ۪وان، ویسٹ پیپر ٲس ہٮ۪وان 4 رۄپیہِ، اَتہِ چھُس دِوان دیٖنوٗ 4.5۔ نِوٕز پیپر ٲس ہٮ۪وان 5 رۄپیہِ، أمِس چھِ یِوان 6 رۄپیہِ۔ شِستٕر چھِ ہٮ۪وان 12 رۄپیہِ تہٕ دیٖنوٗ چھُ دِوان أمِس 14 رۄپیہِ۔ براس ٲس یِوان 170، أمِس چھِ یِوان 180 اَتھ۔ پلاسٹِک ٲس یِوان 10 رۄپیہِ، پلاسٹِکَس چھِ أمِس ییٚتہِ ریٹ 12 رۄپیہِ۔ یعنی یہِ چھُ سُہ ریٹ، یَتھ ریٹَس پَتہٕ یہِ کِرن کٕنان چھِ۔ کَس چھِ کٕنان؟ دیٖنوٗ سٕنٛدِس دُکانَس پٮ۪ٹھ، یُس أمِس دیٖنوٗ ریٹ دِوان چھِ، یہِ چھُ سُہ ریٹ۔ دَپان، the rate of 1 kg of plastic is rupees 12. ییٚتہِ ییٚلہِ أسۍ وٕچھان چھِ، ییٚتہِ چھِ أکِس کِلوَس پلاسٹِکَس 12 رۄپیہِ rate. So the cost of 63 kg of plastic will be rupees. تیٚلہِ ہسا گوٚو 63 کِلوٗ پلاسٹِک قۭمَتھ، سُہ گوٚو برابر رُپیٖز 12 ضربِ 63۔ رُپیٖز 12 چھِ کِلوَس آسان ریٹ، ملٹِپلاے چھِ 63 kg آسان۔ ریممبر، دَپان یاد تھٲیِو سُہ، you used boxes to multiply two numbers in class third. تۄہہِ ہسا کوٚروٕ استعمال ترٛیٚیِمہِ جمٲژ منٛز ڈَبہٕ۔ کیٛاہ؟ ییٚلہِ أسۍ نمبرن، دۄن نمبرن پانہٕ ؤنۍ ملٹِپل کران چھِ۔ کِتھ کٔنۍ کوٚر استعمال؟ گۄڈٕنیتھٕے کٔر اَسہِ کٲم، 63 kg plastic, 12 rupees rate. اَتہِ چھِ أسۍ کران گۄڈٕنیتھٕے 60 ضربِ 10، سُہ گوٚو، یعنی 60 کِلوَن چھِ گۄڈٕ دِوان 10 ضرب، تِم گٔے برابر 600۔ 10 zeros are 0، 10 sixes are 60۔ پَتہٕ چھِ یِتھَے کٔنۍ دِوان، گٔے یِم، پَتہٕ چھِ أسۍ دِوان، گٔے 60 کِلوَن 10 حِساب، پَتہٕ دِمو 63 ٲسۍ یِم 60، پَتہٕ دِمو 3 کِلوَن 10 حِساب، تِم گٔے 10 threes are 30، یعنی یہِ گوٚو 10 رۄپیہِ حِساب بَنیو أمِس اَکھ 600، بیٚیہِ بَنییَس 30، 63 کِلوَن۔ پَتہٕ وٕچھو أسۍ، أمِس چھِ یِوان اَتھ پلاسٹِکَس 12 رۄپیہِ قۭمَتھ۔ تہٕ وۄنۍ چھِ 2 رۄپیہِ بیٚیہِ دیُن، گوٚو پَتہٕ دِمو بیٚیہِ 60 ضربِ 2، تِم گٔے 120۔ 2 zeros are 0، 2 sixes are 12، سُہ گوٚو 120۔ گوٚو 60۔ پَتہٕ دِمو بیٚیہِ 3 کِلوَن، 60 3 گٔے 63، 3 کِلوَن بیٚیہِ 2 رۄپیہِ، 2 threes are 6۔ یعنی یِتھ کٔنۍ کوٚر اَسہِ 63 ضربِ 10 تہٕ 2 گٔے 12 رۄپیہِ قۭمَتھ۔ یہِ بَنے أمِس۔ دَپان 12 multiple by 63 means 12 times 63۔ دَپان 12 ملٹِپل باے 63 یُک مطلب گوٚو 12 ٹایمٕز 63، 12 پھِرِ 63۔ سُہ گوٚو 12 ٹایمٕز 60 is 720۔ 12 پھِرِ اگر أسۍ گۄڈٕنیتھٕے 60 نِمو، سُہ گوٚو برابر 720۔ So the answer is more than 720، مگر آنسر چھِ 720 کھۄتہٕ زیادٕ، کیٛازِکہِ یہِ چھُ 12 ٹایمٕز 60، اَسہِ چھِ 63 کَرُن۔ Also the answer is less than 800۔ تہٕ بیٚیہِ ہسا گوٚو آنسر یُس اَمیُک آسہِ، 720 کھۄتہٕ آسہِ زیادٕ، 800 کھۄتہٕ آسہِ کم۔ Can you tell why؟ تُہۍ ہیٚکوا ؤنِتھ کیٛازِ؟ دٔپِو کِتھ کٔنۍ وٕچھِو سا۔ کیٛازِکہِ 60 ضربِ 12 گٔے 720، اَتہِ چھِ 3 کِلوَن ہُنٛد کَرنَے۔ اَتھ کھسن تِم تہِ، تِم 36 رۄپیہِ کھسن اَتھ بیٚیہِ، 12، 12 threes are 36۔ تَوَے چھِ یِم دَپان، the answer is more than 720 کھۄتہٕ ہسا آسہِ زیادٕ answer. Also the answer is less than 800، تہٕ مگر 800 کھۄتہٕ آسہِ کم۔ وٕچھتو، تُہۍ کٔرۍتو یِمن رقمن جمع۔ گۄڈٕنیتھٕے آو اَسہِ 600 ییٚتٮ۪تھ، دَپان Dinu added the numbers in the box۔ دِنوَن ہسا کٔرۍ یِمن نمبر، یِمن یِم ملٹِپل کوٚر، یِم ہسا کوٚر یِمن ایڈ ییٚتٮ۪تھ ڈَبَن منٛز۔ ڈَبَن منٛز یِم نمبر آیہِ 600، پَتہٕ کیٛاہ آیہِ 120، آ یَتھ کہِ 120، یِتھَے کٔنۍ 30، آ 30، پَتہٕ آو 6 یَتھ۔ ییٚلہِ یِمَن ایڈ چھُ کَران، یہِ وٕچھتو تُہۍ، 6 باے 6 آیہِ، 2 3 گوٚو 5، 6 تہٕ 1 گوٚو 7، یعنی 756۔ یہِ ہاے گوٚو، تَوَے اوس یہِ وَنان، یہِ ہسا چھِ 720 کھۄتہٕ زیادٕ، 800 کھۄتہٕ کم۔ سو فار دَپان تہٕ 63 kg plastic, Dinu will give rupees 756۔ تہٕ اَمیُک مطلب یہِ توٚر اَسہِ یہِ فِکرِ کہِ 63 kg پلاسٹِکَس دِتۍ أمِس دیٖنوَن 756 رُپیٖز۔ کوٗتاہ دیُتنَس؟ 756۔ Kiran bought 1 kg plastic for rupees 10۔ کِرنہِ اوس پانہٕ ہیوٚتمُت 1 کِلوٗ پلاسٹِک 10 رۄپیہِ، یُس أمۍ 12 رۄپیہِ اَتہِ کُن۔ But sold 1 kg plastic for rupees 12۔ مگر کٕنان چھِ یہِ 1 کِلوٗ پلاسٹِک 12 رۄپیَن۔ 10 رۄپیہِ ہیوٚت کِرنہِ پلاسٹِک کِلوٗ، کٕنُن کٔہہِ؟ 12 رۄپیہِ۔ How much money does he earn on selling 1 kg plastic؟ تُہۍ ؤنِو سا تیٚلہِ، اگر أمۍ 10 رۄپیہِ پلاسٹِک کِلوٗ ہیوٚت، کٕنُن 12 رۄپیہِ، أمِس کوٗتاہ بَنیٛاو أکِس کِلوَس منٛز؟ أمِس کوٗتاہ بَنیٛاو أکِس؟ اگر أمۍ 10 رۄپیہِ ہیوٚت، 12 کٕنُن، اَمیُک مطلب گوٚو أمِس بَچاو أکِس کِلوَس منٛز رُپیٖز 2، رُپیٖز 2 بَچاو أمِس أکِس کِلوَس منٛز۔ So how much money does he earn for 63 kg؟ تیٚلہِ چھُ اَسہِ وَنُن، ؤنِو سا 63 کِلوَن منٛز کوٗتاہ بَچہِ أمِس؟ اگر أمِس أکِس کِلوَس منٛز 2 رۄپیہِ بَچان چھِ، 63 کِلوَن منٛز کوٗتاہ بَچاو أمِس؟ 63 کِلوَن منٛز چھِ أمِس بَچان رُپیٖز 63 ضربِ 2، یعنی 63 ٲسۍ کِلوٗ، ضربِ دِموس 2 رۄپیہِ آسہٕ أمِس کِلوَس منٛز بَچان، سُہ کۭتِس گوٚو؟ 2 threes are 6، 2 sixes are 12، یعنی 126 رُپیٖز ہسا بَچایہِ أمِس 63 کِلوَن منٛز۔ پَتہٕ چھِ وَنان، Kiran sells 32 kg iron، پَتہٕ چھُ کٕنان کِرن 32 کِلوٗ شیٚستٕر۔ How much money will Dinu pay for 32 kg iron؟ تُہۍ ؤنِو سا، دیٖنوٗ کوٗتاہ دی أمِس 32 کِلوٗ شیٚستٕرَس؟ 32 کِلوٗ شیٚستٕر۔ ییٚلہِ أسۍ آیرَنٕچ ریٹ چھِ اَتہِ وٕچھان، یہِ وٕچھتو آیرَنٕچ ریٹ کیٛاہ چھِ، دیٖنوَن ریٹ تھٲومٕژ 14 رۄپیہِ چھِ یہِ کِلوٗ ہٮ۪وان۔ کُس؟ دیٖنوٗ۔ تیٚلہِ کوٗتاہ دِیہِ أمِس 32 کِلوَن؟ سُہ گوٚو سیوٚدُے 32 ملٹِپل باے 14، کیٛازِکہِ 32 چھِ کِلوٗ، أکِس کِلوَس چھِ 14 رۄپیہِ ریٹ، سُہ گوٚو برابر 14 twos are گوٚو 28، 8 آو لیکھنہٕ، 2 آو کیری، 14 threes are 42، 42 تہٕ 2 گوٚو 44، یعنی 448 رُپیٖز ہسا دِیہِ أمِس یہِ کۭتِس؟ 32 کِلوَن شیٚستٕرَس دِیہِ أمِس 448 رُپیٖز تیٚلہِ۔ پَتہٕ چھِ وَنان، Kiran buys 1 kg iron for rupees 12. کِرنہِ ہسا ہیوٚت 1 کِلوٗ شِستٕر 12 رۄپیہِ، but sells it for rupees 12. تہٕ مگر کٕنُن 14 رۄپیہِ۔ 12 رۄپیہِ ہیوٚتُن شِستٕر، کٕنُن کۭتِس؟ 14 رۄپیہِ۔ How much does she earn when she sells 323 kg iron? تُہۍ ؤنِو سا تیٚلہِ، how much does she earn؟ أمۍ کوٗتاہ آسہِ تیٚلہِ زیوٗنمُت؟ When she sells، ییٚلہِ أمۍ کُن 323 کِلوٗ شِستٕر۔ اَسہِ وُچھ ییٚتہِ کِنۍ 12 رۄپیہِ ہیوٚت أمۍ، 14 رۄپیہِ کُن أمۍ، یعنی أمِس کٔژ رۄپیہِ بچایہِ اَتہِ؟ رُپیٖز 2 ملٹِپل گژھِ اَتھ 323 kg، 323 kg۔ یعنی 2 رۄپیہِ چھِ أمِس أکِس کِلوَس بچان۔ تہٕ وۄنۍ چھُ اَسہِ وُچھُن 323 کِلوَن منٛز کوٗتاہ بچان چھِ أمِس۔ 2 3s are 6، 2 2s are 4، 2 3s are 6، یعنی 646 رُپیٖز بچاو تیٚلہِ أمِس اَتھ منٛز۔ How much does she earn when she sells 323 kg iron؟ ییٚلہِ یہِ کٕنان چھِ 323 کِلوٗ آیرن، أمِس چھِ بچان 646 رۄپیہِ، 646 رُپیٖز۔ پتہٕ چھِ وَنان، what will Dinu pay for 152 kg newspaper؟ تُہۍ ؤنِو سا، دیٖنوٗ کوٗتاہ کَرِ أمِس پے، یعنی کۭتیٛاہ پونٛسہٕ دِیہِ تیٚلہِ أمِس 152 کِلوٗ نِوٕز پیپرَس؟ کہِ اَتہِ چھِ وٕنہِ وَنان گۄڈٕنٮ۪تھٕے، دَپان، the rate of 1 kg newspaper is rupees 6۔ تہٕ أکِس کِلوَس نِوٕز پیپرَس چھِ آسان 6 رۄپیہِ rate. So the cost of 152 kg newspaper is، تیٚلہِ گوٚو قۭمَتھ 152 کِلوَن نِوٕز پیپرَن آسان چھِ تیٚلہِ 6 رُپیٖز، 6 چھِ کِلوٗ یہِ ہٮ۪وان دیٖنوٗ أمِس، ضربہِ دِموس 152 چھِ کِلوٗ نِوٕز پیپر آسان۔ تہٕ ییٚلہِ یِمَن ضرب دِمو، سُہ گوٚو 6 2s are 12، 12 لیکھنہٕ 1 آو کیری، 6 5s are 30، 30 تہٕ کیری 1 گوٚو 31، 1 آو لیکھنہٕ 3 آو کیری، 6 1s are 6، 6 تہٕ 3 گٔے 9، یعنی رُپیٖز 912 چھِ تیٚلہِ أمِس دِوان۔ دیٖنوٗ رایٹس، مگر دیٖنوٗ چھُ یِتھ کٔنۍ لیکھان، دیٖنوٗ کِتھ کٔنۍ چھُ لیکھان؟ یِتھ کٔنۍ۔ گۄڈٕنٮ۪تھٕے چھِ یہِ 100س دِوان ضرب، یہِ کوٗتاہ چھُ؟ 152 kg، 152 چھُ۔ گۄڈٕ چھِ یہِ دِوان 100 کِلوَس 6 سۭتۍ ضرب، تِم گٔے 6 100s are 600، تِم گٔے 600۔ پَتہٕ چھِ دِوان 152، پَتہٕ چھِ دِوان 50یَس 6 سۭتۍ ضرب، 50 ملٹِپل باے 6، تِم گٔے 6 0s are 0، 6 5s are 30، تِم گٔے 300۔ گوٚو 150، پَتہٕ چھِ 2 kg روزان، پَتہٕ چھِ 2 kgیَس دِوان 6 سۭتۍ ضرب، سُہ گوٚو 6 2s are 12۔ Then he adds the numbers in the boxes، پَتہٕ چھُ کَران یِمَن نمبرَن یہِ جمع، یِم ڈَبَس منٛز چھِ۔ ڈَبَس منٛز کیٛاہ کیٛاہ آو اَسہِ؟ 600 آو، یہِ لیوٗکھ أمۍ 600، 300 آو، پَتہٕ لیوٗکھُن 300، پَتہٕ آو 12 تہٕ لیوٗکھُن 12۔ یِمَن ییٚلہِ یہِ ایڈ چھُ کَران، دۄیہِ وُہ زٕے، اَکہِ وُہ اَکُے، شےٚ ترٛےٚ گٔے نَو، یعنی 912 رُپیٖز۔ 912 رُپیٖز چھِ أمِس دیٖنوٗ کَران پے۔ پَتہٕ چھِ وَنان، I bought 1 kg newspaper for rupees 5۔ بس، مےٚ ہسا ہیوٚت، یہِ گوٚژھ وَنان کِرن، مےٚ ہسا ہیوٚت 1 کِلوٗ نِوٕز پیپر 5 رۄپیہِ، but sold for rupees 6، مگر کٕنُم 6 رۄپیہِ۔ How much money did I earn by selling 152 kg of newspaper? تُہۍ ؤنِو سا، how much money did I earn؟ مےٚ کوٗتاہ پونٛسہٕ آسہِ زیوٗنمُت کَتھ؟ By selling 152 kg of newspaper، ییٚلہِ مےٚ کُن 152 کِلوٗ نِوٕز پیپر، مےٚ کوٗتاہ پونٛسہٕ آسہِ زیوٗنمُت؟ 5 رۄپیہِ اگر أمۍ ہیوٚت، 6 رۄپیہِ کٕنُن، یعنی فی کِلوَس بچے أمِس 1 رۄپَے۔ تہٕ 152 kg یِژ پٲرۍ یہِ کٕنان چھِ، سُہ گوٚو تیٚلہِ برابر 152 ضربِ 1 رۄپیہِ، 1 رۄپَے چھِ أمِس بچان، سُہ گوٚو برابر 152۔ یعنی تیٚلہِ بچے أمِس 152 کِلوَن منٛز 152 رۄپیہِ۔ So for 152 kg newspaper he will give Kiran rupees 912۔ دَپان تہِ، یہِ چھُ نِمُک آنسَر ییٚتہِ وَنان، دَپان تیٚلہِ ہسا دیُت أمۍ 152 کِلوَن نِوٕز پیپرَن أمِس قۭمَتھ 912 رۄپیہِ، 912 رۄپیہِ۔ دَپان، what does Dinu pay for brass؟ تہٕ دیٖنوَن کیٛاہ دیُت أمِس، کوٗتاہ پونٛسہٕ دیُتُن کٔمۍ، یُس یہِ براس، یَتھ أسۍ سَرتَل وَنان چھِ تَتھ۔ How much money will Dinu pay for 4 kg brass؟ یعنی 4 کِلوٗ براسَس کوٗتاہ پونٛسہٕ پونٛسہٕ دیُت دیٖنوَن۔ گۄڈٕنٮ۪تھٕے وٕچھو یہِ برٛاسُک قۭمَتھ کَڑنہٕ باپَتھ وٕچھو أسۍ برٛاسَس کیٛاہ چھِ کِلوَس ریٹ۔ ییٚلہِ أسۍ وٕچھان چھِ ریٹ لِسٹ دیٖنوٕ سُنٛد، برٛاس 1 kg چھِ ییٚمِس ہٮ۪وان 180 رۄپیہِ، 180 رُپیٖز۔ 180، تیٚلہِ چھُ اَسہِ وٕچھُن 4 کِلوَن کوٗتاہ آسہِ أمِس دیٖنوَن دیُتمُت، یعنی رُپیٖز 180 مَلٹِپٕل باے گوٚوُس 4 kg، 4۔ سُہ گوٚو برابر 4 zeros are 0، 4 eights are 32، 2 آو لیکھنہٕ، 3 آو کیری، 4 ones are 4 تہٕ 3 کیٛاہ گوٚو؟ 7۔ یعنی تیٚلہِ کیٛاہ سا کوٚر أمِس دیٖنوَن پے 4 kg برٛاسَس 720 رُپیٖز، 720 رُپیٖز۔ تہٕ یِم ٲسۍ کینٛہہ سوال اَسہِ پیج نمبر 81، 82، 83یَس پٮ۪ٹھ۔ چیپٹر نمبر اوس 6، the junk seller. یِم اَسہِ آز کٔرۍ۔ مےٚ چھُ اُمید زِ یہِ کٔر مےٚ اَکھ لۄکٕٹ مۄکٕٹ کوٗشِش تۄہہِ سَمجھاونٕچ۔ تۄہہِ آسیو پوٗرٕ دھیان تھوٚومُت یُکنُے۔ اِنشاء اللہ صُبحَس کَرو ییٚمہِ برٛونٛہہ کُن کہِ کیٛاہ آسہِ، تہِ کَرو صُبحَس۔ تیٖتِس کالَس دِیِو اِجازت، خدا حافظ۔